پنٕنۍ نِنے دِنے مےٚ تہِ منٛز دٔرِتھ پَتہٕ کیاہ چھِ حیثیت أمِس اِنسان سٕنٛز اوٚتام تُہۍ زبٲنۍ چھِ وٕچھان کہِ یُس یہِ لذتن پھٹراوَن وٲجِن چیٖز چھِ یعنی موت اَتھ فرمو رسوٗلَس منٛز کٔرِو کثرت سان کیاہ کیازِ یِہوے چھِ أکِس اِنسانَس پاوان اَصلی اَنجام یاد اگر کانٛہہ شخص وٕنۍ اچانک مَرِ سورُے عیال چھُس اَتی کوتاہ ٹوٹھ تہِ ٲسۍ تٔمِس پَنُن شُر ترٛاوُن کیاہ اَتی کوتاہ ٹوٹھ ٲسۍ تٔمِس پَنُن مکان یہِ چھُس ترٛاوُن اَتی یہِ اِنسان چھُ وٕنکیٚنَس وٕچھنہٕ یِوان اگر وٕنۍ پَنُنُے شُر تہِ یہِ لَکھتہٕ جِگر تہِ اَتھ مکانَس اَتھ أمۍ سٕنٛدِس پینٹَس معموٗلی پینسَل سۭتۍ لیٚکھِ یہِ چھِ أمِس چَپٲژ جورا تہِ کَڑان چھُ سُہ کَڑان کِنہٕ نہ دَپان چھُس ژٕ ژھٕنِتھ خراب کٔرِتھ یہِ لَب مگر یہِ سوٗنٛچُن نہٕ کینٛہہ ییٚمہِ ساتہٕ مےٚ نیرُن چھُ دُنیا منٛز یِم لَبہٕ شَب یہِ روگَن ووگَن روزِ اَتہِ اَتھ کیاہ مَزار چھُ گوٚو أسۍ چھِ دُنیاہَن کھیٚمٕتۍ أسۍ چھِ تَتھ چیٖزَس منٛز پیٚوان اَسہِ چھِنہٕ روزان یادٕے وۄنۍ یہِ موت یہِ موت چھِ مۄکلاوان سٲرسٕے تَوَے چھِ اَکھ اِنسان اَکھ مُسلمان یہِ گژھِ بار بار پَنٕنِس اَتھ موتَس کَرُن کیاہ یاد وٕچھُن یہِ تَلا اگر بہٕ وٕنکیٚنَس مَرٕ مےٚ ہیٚکہِ موت تہِ سورُے ہیٚکہِ میون مۄکلِتھ کیاہ بہٕ چھُسا اَتھ پُزِشَنہِ منٛز کہِ پَنٕنِس رۄبَس برونٛہہ کَنہِ ہیٚکہٕ بہٕ تِتھ پٲٹھۍ پیش گٔژھِتھ کہِ مےٚ بَنہِ نہٕ نَجات بہٕ چھَس سونٛچان اَتھ پٮ۪ٹھ کِنہٕ بہٕ چھُس تِتھ پٲٹھۍ کہِ بہٕ چھُس وَنان وٕنہِ ہے وٕنۍ کیاہ گوٚو وۄنۍ کَرٕ بہٕ یِتھ پٲٹھۍ أسۍ وٕچھان اَکثر واریاہَن لُکھ وَنان دَپان ہے وٕنۍ کَتھ چھِ نٮ۪ماز پَرٕنۍ مُلٲزِم دَپان بہٕ حظ اوسُس ییٚلہِ شیٹھ پَتہٕ رِٹایر گژھو أتۍ پَرو نٮ۪ماز زَن چھِ أمۍ نِمُت بِلکُلٕے کیاہ یعنی ٹھیکہٕ نِمُت أمۍ کَتھِ ہُنٛد کہِ بہٕ کَڑٕ شیٹھ ؤری اور پَتہٕ چھِ پَنٕنِس بَچَس تہِ دَپان دَپان چھُس وٕنۍ کیاہ گوٚو وٕنۍ چھُ چون اینٹرٛانٕس وٕنۍ چھُ چون ہُہ وٕنۍ چھُ چٲنۍ ڈاکٹری وٕنۍ چھِ چٲنۍ اِنجیٖنٔرِنٛگ پَتہٕ تہِ بوزو نٮ۪ماز یہِ چون یہِ بَچہٕ واتیٛاہ اینٹرٛانسَس تانۍ یہِ چون بَچہٕ واتیٛاہ برونٛہہ کُن ڈاکٹر بَنیٛا نہٕ بَنیٛا یہِ کَتہِ چھِ ژےٚ پَتہ تَوَے چھِ آسان یہِ مول تہِ یہِ مول تہِ گُمراہ اور بَچَس چھُ یَژھان یہِ کیٛاہ کَرُن گُمراہ أمِس چھَنہٕ پانَس وَتھ لٔجمٕژ اَتہِ یہِ کیٛاہ وَنہِ بیٚیِس تَوَے چھِ یِم دانا اِنسان آسان چھِ یِمَن اللہ تعالیٰ سٕنٛز معرفت چھِ تَران چھُکھ فِکرِ کَمہِ خٲطرٕ چھِ دُنیاہَس منٛز آمٕتۍ کیٛاہ پَزِ اَسہِ کَرُن تِم چھِ پانہٕ تہِ کوٗشِش کَران رٕترَس پٮ۪ٹھ پَکنٕچ پنٛنٮ۪ن اولادَن تہِ ضروٗر پنٛنِس عیالَس تہِ وَنان تُہۍ پٔکِو سا کَتھ پٮ۪ٹھ رٕترَس پٮ۪ٹھ کیٛازِ یہِ چھِ تَکاس ییٚلہِ وٕنکٮ۪نُک مول وٕچھو یہِ چھِ ہَتہِ لَٹہِ کَران بَچَس نصیٖحت دَپان چھُ نہ یِتھ پٲٹھۍ گژھِ نہ گاڑِ تَل گژھکھ گٲڑۍ چَلٲوِتھ یَتھ چَلٲوِزِ وارٕ وارٕ ہا یا ہا یہِ چھِ أمِس کیٛاہ آسان أمِس وَنان یہِ چھِ أمِس ہَتہٕ پٲٹھۍ واز پَران أمِس گوٚژھ نہٕ تکلیٖف واتُن کیٚنٛہہ مگر یہِ چھُنہٕ أمِس اَکھ واز تہِ کَران یُتھ کہِ اگر اَتھ ژےٚ موت یی ژےٚ کَتھ جہنَمَس منٛز چھی وَسُن تٔمِس چھَنہٕ کُنہِ جایہِ کانٛہہ ذِکرا کیٚنٛہہ گوٚو وَنُن چھِ کَتھ یی کہِ اَسہِ کیٛازِ چھِ پریشٲنی گژھان ٲخرَت کہِ یادٕ سۭتۍ اَسہِ کیٛازِ چھِ موت کہِ یادٕ سۭتۍ پریشٲنی گژھان اَسہِ چھِ پریشٲنی تَوَے گژھان تِکیٛازِ أسۍ چھِ أمِس زۄنر أمۍ کیٛاہ چھِ وَنان أمِس رِشِم کٔمۍ سٕنٛدۍ پٲٹھۍ پٲٹھۍ کٔمۍ سٕنٛدۍ پٲٹھۍ اَسہِ ووٚنمُت چھُ پانَس یوٗت زال أنٛدۍ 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 یوٚتُے أسۍ پَتہٕ مَران تہِ چھِ کَتھ منٛز أتھۍ گۄژِ منٛز اَسہِ چھُ یوٗت نال ووٚنمُت پانَس اور برابر یہِ چھُ گژھان پَتہٕ أمِس اِنسانَس گوٚو ییٚتٮ۪ن وٕچھان چھِ أسۍ یہِ کَتھ اَمہِ پَتہٕ وٕچھان چھِ أسۍ اِبنُ ماجَس منٛز چھُ حدیٖث 4015 نَمبر حدیٖث اَنِل برا یہِ چھِ برا رضی اللہ عنہ قال دَپان کُنا ما رسول اللہ صلی اللہ علیہ وسلم فی جنازتٍ دَپان أسۍ رسول اللہ سۭتۍ أکِس جِنازَس اَندَر پَتہٕ جلسا علی شفیر القبر دَپان پَس رسول اللہ سُنٛد بیٖٹھ قبرِ ہِنٛدِس کِنارَس کیٛاہ بیٖٹھ قبرِ ہِنٛدِس بٔٹھِس نِش دَپان رسول اللہ سُنٛد بیٖٹھ اَتٮ۪ن فبقا پَس رسول اللہ صلی اللہ علیہ وسلم ترٛوو وَدُن حالانکہِ أسۍ چھِ رسول اللہ سُنٛد مقام کیٛاہ اوس یعنی جنتَس منٛز اعلیٰ مقام تِمَن ہِنٛدِ خٲطرٕ مگر تمہِ پَتہٕ تہِ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ ووت حتا بلس سرا دَپان یوٚتُے زَن تِمو بُڑرو اَمہِ آبہٕ سۭتۍ یُس زٔمیٖنَس پٮ۪ٹھ کَنۍ میٚژ ٲس یعنی یوٗت أسۍ ووت رسول اللہ صلی اللہ علیہ وسلمَس اَتھ قبرِ نِش کہِ یُس تَتٮ۪ن ٲس زٔمیٖن تَل کَنہِ تَتھ پٮ۪ٹھ پیوٚو أسۍ اور تَمہِ پَتہٕ سُہ تہِ گٔے أدٕر اَمہِ پَتہٕ کیٛاہ فرمووُکھ سُم مقال تَمہِ پَتہٕ فرمووُکھ یا اِخوانی اے میانیو بایو لِمِس لِحاظا فاعدو پَس اِتسٕے ہِنٛز خٲطرٕ کٔرِو تَیٲری مُراد یُس یہِ قبر چھِ یہِ چھِ پرٛاران وٕنکیٚنَس چھُ یہِ شخص ترٛاوُن اَتھ منٛز اِتسٕے ہِنٛز خٲطرٕ کٔرِو کیٛاہ تَیٲری تہِ گوٚو مُراد سارنٕے چھُ اور وَسُن اَمہِ خٲطرٕ کٔرِو تَیٲری گوٚو وٕچھُن چھُ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم یوٗتاہ مرتب آسنہٕ باوجوٗد کیٛاہ تعلیٖم دِژٕکھ اَسہِ یِہوٚے تعلیٖم دِژٕکھ کہِ ہو وٕچھِو تُہۍ یعنی پنٛنیو اَتھو چھِ أسۍ کیٛاہ یِم وَران یِم دَفَن کَران یِم پَنٕنۍ یِم مٕرد اور مگر پَنُن چھُنہٕ خیال کَران کینٛہہ خبر پَگاہ ما چھِ مےٚ تہِ کیٛاہ وَسُن تہِ چھُ مٔشتٕے گٔژھِتھ اور ییٚمہِ ساتہٕ وٕچھان چھِ اَتٮ۪ن رسول اَمہِ پَتہٕ وٕچھان چھِ أسۍ ترمذی اَندَر حدیٖث 3708 نَمبر حدیٖث اَن ہانی یِن یہِ چھِ ہانی مولا عثمانا عثمان رضی اللہ عنہ سُنٛد کیٛاہ آزاد کَردہ کال دَپان
Kana Usmanu, the Usmar de Lanu, who was Iza Wakafa, the Kabarin, the Pine Sata, Usmar de Lanu, Behama, Uskadin, Kabripet, Mura Chatanis Rosan, Baka, the Muska, Wada, Usmar de Lanus Wada. Hatta Yabulla Lihatahu, Yotunzon Tamu, Budrava, Ispanunka, and Usipan Rish. In the two of Usha Santa, Rish was the son of Smarak Nuska, Yos Santa. The Ban Fatila Lahu, Pas A one Emis Smarak Lanus. Tuz Karul Janna to one nar. Zikir Shima Karma Jantish Bay Narit. Hala Tabki Pastushun Vadanki. What Tabki Minhaza Tushu himself Vadan. In a Kabrich, it's a Kabr Shanju, Kabrish Rosanchu, Tushuada. Jantish Zikrishima, Jantish Zikirima Karma, Janam Zikirima Karma, Tushun Tim Sad Vadanki. Pakala, Pasusmara Delahun Wun. Wunna inna Rasul Allah, his son of love call. Beshak Rasulullah, son of love farmo. Inna al-kabra awwalu manzilin min manazil al-akhirah. Beshak kabar yushche, ishu gwadnuk manzil, ahirat kyo manzil omas. Yus kabar chye, ishu gwadnuk manzil kya, ahirat kyo manzil omanda. Tempat farmo, fa in naja minhu. Yine Rasulullah farmo chye, pas agar nafar bachao emish. Yine agar in kabri hindi mushkil nish kya, bacho. Farmo, fama baadahu aysaru minhu, pas yus empata ash saas emkhota, asan. I mean, that means one sin, God needs sin, man does not see bacho. I mean, that means which sin is what? Bacho. Or empat farmo ki ka, wa illam yanju minhu. Agar wo bacho na imi nishkin, kabri nishkin, kabri ndo mushkilato nishkin. Fama baada wo ashad minhu, pasi tempat ash saas im khatir zakat. Kal, dapan tempat, wunnak dunak wakara Rasulullah sallallahu alaihi wasallam. Behesach Rasulullah sallallahu alaihi wasallam farmo ما رأيت منظرا قط من السنزه مش متت منظر الا والقبر احزا منه مگر قبر چھ تم کھ زیادہ گبرہٹ وال چیز یعنی فرموں مش کا منظر ہے تو قبر چھ ساری کھ کیا گبرہٹ پد کر وہ بنن چھ حقیقت چھ یہ کہ تاوے ایک مسلمان اس مس پچھ وچھن یہ اخر مگت پر پچھ پکو پھراون اس پائنس وقت اس پائنس پانس مننا Tensun all you saw, Skadil, Ya Tensun Komos, Yemu spending after Pines Panas Manna. Magar Ushushan, Yem Sansan, Sajim Surah to Gafir, Shaitaji number Ayat, Allah Tala Parma, Annar Yuraduna Alayha, Gudu Wamwa Ashiya, Allah Tala Wana, Annar Yuraduna Alayha, Nara Special Pier Shima Karno, Subhas to Bay Shams, in Emun Shima Kabri under Yenar, Hawan, Shima Pier Karnapir. And what Allah Ta'ala farman, wa yawma taqumu as-sa'a bi yamdazun qayim gas qiyamah adkhulu ala fir'auna ashadda al-azab wa anni yahika ki dakhil qayim sa fir'auna sundi al yujat ashadda azab asan aitya to fikr aitya to fikr ashadda azab rumuf che umun kath mez jima azab karna qabr ne quran se ahadith se sab che ki qabr andar sh mushkila magar tamam mushkilatun hal kya تم مشکلات من حال چھ کہ اکھ انسان ایمان ان اللہ تعالی سے ٹھہرائے نہ شریک بے کرے اعمال صالحہ اللہ تعالی اس مانگی معافی تے اللہ تعالی اگر بخشنس تے امسی خطر گشی قبر ہن منزل کیا اور اتن نشان چھ اسی کا ایم پک نشان چھ مسلم اسندر جو حدیث 7739 نمبر حدیث اش ان زید ابن ثابت اش زید ابن ثابت رضی اللہ عنہ قال دپان فقال النبی صلی اللہ علیہ وسلم The Rasulullah sallallahu alaihi wasallam farmo inna hadhihi al-ummata beshak is ummati yani Rasulullah sallallahu alaihi wasallam ummati tubtala fi quburiha am chi azmaish ma aman karna ka din kabran falaula Allah tadafanu en pa farmo agar ya ashe ni ki ki tu trayu dafan karnu la da'awtu Allah bakar hatir Allah ta'ala sun dua an yusmi'akum min azab al-qabr subozna yutay qabr inda azab کو رسول نے فرمایا کہ بکر حال اللہ تعالی دعا سبوز نہ ہوتے قبر ہوں کیا عذاب مگر خوف چھ یہ تو گشن پتراون کیا دفن کرن پتہ تو دفن کیا اس کارونی شخص تو گشن تراو پتہ دفن کرن ایم پتہ مشان چھ سکتی اللہ جی اسمع منه رسول فرمایا کہ اللہ تعالی بوز نہ ہوتے از قبر دے عذاب نش قبر دے عذاب الذي اسمع منه يوزن ببوزان چون کہ رسول اللہ صلی اللہ علیہ وسلم اللہ تعالی نے موزی کہ تم اس قبر میں عذاب کیا ببوزان یعنی ایک شخص ان پتہ
پتہ فرمو رسول اللہ صلی اللہ علیہ وسلم فقال فرمو تعوذ بالله من عذاب القبر تو یہ سو پناہ مانگان اللہ تعالی اس قبر دے عذاب کیا جی قبر دے عذاب سک چمز گڈ بی منزل یہ گژھن اخر مشکل اس من کی ان پتہ شان چیز ترمذی اندر سے تربو شد 12 نمبر حدیث ان ابی ذر ابو ذر رضی اللہ عنہ روایت کران قال دپا قال رسول اللہ صلی اللہ علیہ وسلم دپا رسول اللہ صلی اللہ علیہ وسلم فرمو انی ارا ما لا ارون بے شک بہ چھس تہ وچھان نہ تہ وچھان چھو کیازہ رسول اللہ صلی اللہ علیہ وسلم پیغمبر اللہ تعالیٰ اس تمن کیسا چیزوں ہم مشاہدہ کرنا ہو اور اتن رسول اللہ صلی اللہ علیہ وسلم فرمو بہ چھس وچھان بے شک انہ تہ وچھان چھو کین و اسمع ما لا تسمعون بے شک بہ بوزان تہ انہ تہ بوزان چھو کین ان پر فرموک اتت السما وحق لها ان تئت ان پر فرموک اسمان چی چر چر کران یعنی ایک پٹ ایک انسان بیڈس پٹ کھسان چھ ات بیڈس چھ گسان کیا آواز فرمو رسول اللہ صلی اللہ علیہ وسلم فرموک اسمان چی چر چر کران وحق لها ان تئت بے شک مناسب ات اسمان اس خطر کی اکی چر چر کیا ہے جی ما فیھا موضع اربع اصابع الا فرموک چھ نات اسمان اس من زورن انگلن یوت یعنی زورن انگجن یوت کیا جائے الا مگر و ملکن کہ ملک چھو واجئن جبہتہو تھائت چھ کیا پنن ڈک ساجد للہ سجد کران کس اللہ تعالی ان پر فرموک واللہ یہ تو مطلب گو ملک چھن اچھن اخ تینز جائے کی یلا یتن ملک اسے کیا سجد اسمان چھ تو چر چر کر یعنی اچھوت بوجھ کی چر چر کران یہ آسمان این پت فرموک لو تعلمون ما اعلمو فرموک اگر تو یہ زنو یہ بزانان چوس لضحکتم قلیلا ولا بقیتم کثیرا تو یہ سا اشو تل کم بے وجو تو زیادہ امسا تی فرموک یہ بزانان چوس اگر تی تو یہ زنو تو یہ اشو کم بے وجو زیادہ تو یہ پھکی ما تلددتم بن نسائی الالفرش تُہ تُلیو نہٕ تیٚلہِ لذت زَنٮ۪ن نِش کیٚنٛہہ بِسترن پٮ۪ٹھ وَلا خرج تُم اِلا سعودات بیٚیہِ نیٖرِو تُہۍ کوٚت مٲدانن کُن تُہۍ کیٛاہ کٔرِو تجہِ اَرونا اِل اللہ کرٛٮ۪کہٕ لٲیِو تُہۍ اللہ تعالیٰ سُنٛد فرموک اگر تۄہہِ تہِ پتہ لگیو یہِ مےٚ پتہ چھِ یہِ بہٕ زانان چھُس تُہۍ نیٖرِو مٲدانن کُن تہِ پنٛنہِ خانٛدارنہِ زَنہِ گژھنو مُشت سُہ لذت گژھیو مُشتٕے تُہۍ نیٖرِو مٲدانن کُن تُہۍ لٲیِو اللہ تعالیٰ سُنٛد کیٛاہ کرٛٮ۪کہٕ کرٛٮ۪کہٕ کیٛازِ لایَن کہ لگہِ پتہ کہِ واقعی اسہِ پزِ اللہ تعالیٰ ہس منگُن کہِ أسۍ گٔژھۍ کیاہ بچہِ أسۍ چھِ غفلتس منٛز غفلت گژھِ عالمس منٛز بِہِتھ اسہِ چھنہٕ پتہٕے اللہ تعالیٰ سٕنٛز ذات کۭژاہ تھٔز چھِ تیٖژ تھٔز چھِ کہِ ییٚمہِ ساتہٕ لوٗکھ ٲخرت سٕنٛدر آسن پتہٕ آسن نہٕ یہِ دپان گۄڈٕ پتہٕ کوٚت واتو جنتس واتوا جہنمس نہ دپان آسن حِساب گوٚژھ لگُن کیاہ آسن دپان پسرِ آسن کھٔتمٕتۍ لُکھ ٲخرتُک دۄہ چھُنہٕ سہل کینٛہہ پسرِ کھٔسِتھ آسان دپان بہٕ گوٚژھ حِساب لگُن ییٚتہِ اور تمہِ پتہٕ گژھن تِم آدم علیہ السلامس نِش دپنس ہے ژٕ چھُکھ سارنٕے اسہِ کیاہ جد ژٕ کر تہٕ اللہ تعالیٰ سٕنٛز سُفٲرِش حِساب گوٚژھ لگُن مۄکلُن گوٚو پتہٕ فِلحال کیاہ گوٚژھ لگُن حِساب آدم علیہ السلام چھِ نبی چھا آدم علیہ السلام چھُ پیغمبر تمہِ پتہٕ دَپٮ۪کھ چوٗنٛکہِ اللہ تعالیٰ وَنیو مےٚ یَتھ کُلِس گٔژھِنۍ ژٕ نزدیٖک کینٛہہ مگر بہٕ گوس میٲنۍ چھَنہٕ باتٕے کہِ بہٕ گژھٕ اللہ تعالیٰ ہَس نِش حالانٛکہِ اللہ تعالیٰ ہَن چھُ تَتھ تٔمِس تَتھ چیٖزَس توبہٕ قبوٗل کوٚرمُت پَتہٕ وٕچھکھ ژٕ سٲنۍ کَتھ أسۍ کَتہِ آسو اَمہِ پَتہٕ ییٚلہِ دَپان ہے بہٕ اوس گۄڈنیُک رسوٗل یُس سوزنہٕ آو سُہ اوس نوح علیہ السلام تٔژھ نِش گٔژھِو ییٚلہِ تَس نِش گژھن دَپان ہے بہٕ کَرٕ تہٕ یہِ اللہ تعالیٰ ہَس برونٛہہ کَنۍ گژھنہٕ تہٕ گوٚژھ اَسہِ حِساب لاگُن اَمہِ پَتہٕ وٕچھان چھِ نوح علیہ السلام دَپٮ۪کھ چوٗنٛکہِ لٔڑکہٕ سُہ اوس نہٕ لٔڑکہٕ اوس تَتَس پھٹان سُہ اوس کٲفرَن سۭتۍ ییٚلہِ سُہ سہلابَس منٛز پھٹان اوس أمۍ وَنیو اللہ تعالیٰ ہَس دوٚپنَس یہِ چھِ میٛانہِ کیٛاہ عیالَن منٛز اللہ تعالیٰ ہَن دوٚپنَس ژٕ کیٛاہ کَران تِژھ کَتھ یِم ژےٚ علم چھِ یہِ کَتہِ گوٚو چانہِ یہِ چھِ عملُن غیرُ صالح یعنی یہِ کَتہِ گوٚو پٔد کیٛازِ پیغمبر سُنٛد عیال گوٚو سُے یُس واقعی پیغمبر سٕنٛدِس نقشہٕ قدمَس پٮ۪ٹھ کیٛاہ دوٚپنَس اس لیے مےٚ چھُنا تہِ ووٚنمُت تَتٮ۪ن میٛٲنۍ چھَنہٕ باتان حالانٛکہِ وٕچھو کَتھ کیٛاہ چھِ مگر انبیاء علیہم السلامن چھُ آسان اللہ تعالیٰ سٕنٛز ساروی کھۄتہٕ زیادٕ معرفت تِمن چھُ پتہ آسان اللہ تعالیٰ سُنٛد قدر تہٕ مقام کوٗتاہ تِم چھِ ٹھہرٲنی ابراہیم علیہ السلام خلیل اللہ
أم بتوشطي أم استدبر دبنا سين شاء الله تون خلي نيرك شو إبراهيم عليه السلام نسنش هلا كذا ساكتي توش تين دين اسمس نارس تين الله واسنين تنيوك إذا حالات كريتاس الله تعالى سون خلي تين بات بات مگر چونك مشنا وين مت أبز كي بني زندقي ما هلا كتم أبز كي ألوش سوسي كي أخش وشان إيش قرآن سندرت تين اسمه نوكي من بطن سير تين كوريه دبنا في كور بيردي هلا كورمود كي نوش كورمود وسامي The bus is a shina near and pah, don't push his bema. Ost the bemarki. Magamanun chikat ye or Biggie Javishan Kisara, Alessaramas, this Mr. Ashik. Zalim Jedder too, type was the one which mean Kandai, Utos Jedder, Wultenafer or type was one tennis Jedder, the poet was one key Ishmika, baby. But as Mishna, even with me in Chanvati, the best. تُہۍ ؤنۍتو مےٚ ٲخٕر ییٚلہِ انبیاء علیہ السلام تَتہِ چھِ دَپان سٲنۍ چھَنہٕ باتٕے أسۍ گژھو پنٛنِس رۄبَس نِش تَتہِ کیٛاہ أسۍ کَتھ زُمرَس منٛز بِہِتھ أسۍ کَتھ وامہٕ گُمانَس منٛز چھِ بِہِتھ اور پَتہٕ چھُنہٕ لُکو ترٛٹھٕے یَتھ سٲرسٕے دوٚپُکھ مۄکلاوَن أسۍ بُزرگ تَتہِ اَکھ کوٚرُکھ شِرک بیٚیہِ وَنان سۭتۍ بہٕ مۄکلاوَن کَم بُزرگ یہِ چھُ تعجُب أمِس اِنسانَس پٮ۪ٹھ أمِس چھُ باسان بَس یہِ شوٗنی تَتہِ تَتہِ چھِ بُزرگ یی گژھِ نہٕ تی کَتہِ نہ چھُنہٕ تِتھ پٲٹھۍ کینٛہہ تِم نیک آسنہٕ باوجوٗد تہِ چھِ تِمن یہِ چیٖز پَتہ کہِ نہ واقعی رۄب سٕنٛز قدر چھِ واریاہ تھٔز أسۍ ہیٚکہِ نہٕ دُنیاہَس منٛز توپَتہٕ تیوٗتاہ کٔرِتھ کینٛہہ گوٚو وَنُن چھُ یہِ چیٖز کہِ أتٮ۪ن وٕچھان چھِ یعنی کیاہ فرمو رسول اللہ صلی اللہ علیہ وسلم فرموکھ اگر تۄہہِ پَتہ لَگیو یہِ بہٕ زانان چھُس تُہۍ ٲسِو کَم تُہۍ ؤدِو زیادٕ بیٚیہِ تُہۍ تُلِو نہٕ لَزت زَنٮ۪ن نِش پھُرشَن یِمن یِمن پٮ۪ٹھ بِسترَن پٮ۪ٹھ کینٛہہ بیٚیہِ نیٖرِو تُہۍ مٲدانن کُن تُہۍ لٲیِو کرٛیپ اللہ تعالیٰ ہَس کُن اَمہِ پَتہٕ وٕچھان چھِ أسۍ کہِ یہِ مال زیادٕ نہ آسُن یہِ چھِ اکھ خوٗبی اکھ اللہ تعالیٰ سٕنٛدِ طرفہٕ أمِس بنٛدَس مگر بشرطے کہِ یہِ آسہِ شُکُر کَرُن وول بشرطے کہِ کیٛاہ آسہِ شُکُر کَرُن وول أسۍ چھِ وٕچھان ترمذی اندر چھُ حدیٖث 3251 نمبر حدیٖث یہِ چھِ اَن أبی سعید یہِ چھُ ابوٗ سعید رضی اللہ عنہ رِوایت کَران قال دَپان قال رسول اللہ صلی اللہ علیہ وسلم دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو فقراء المہاجرین یِم مہاجرن منٛز محتاج چھِ کیٛاہ فرمو محتاج مہاجر گٔیے تِم یِمو مکہ پٮ۪ٹھ تہٕ ہجرت کوٚر پَنُن گَرٕ پَنُن مال پَنٕنۍ پرٛاپَرٹی سٲری تٔتی ترٲوِتھ گٔے کوٚت مدیٖنہ اَتھ ہجرتَس اوس واریاہ ثواب فرمووُکھ یِم زَن مہاجرن منٛز فُکارا یعنی محتاج صحابہ ٲسۍ ید خلوٗن الجنتا تِم اژن جنتس منٛز قبل اگنیا اہم یِم أہٕنٛدۍ مالدار ٲسۍ مہاجرو منٛز تِمن برونٛٹھ اژن تِم جنتس منٛز بہٕ خم سی مےٚ اَتہِ سنا 500 ؤری برونٛٹھ جنتس منٛز اژن اژُن چھُ ہُمن تہِ اژُن چھُ یِمن مگر یہِ چھُنہٕ مالدار اوسمُت کینٛہہ یہِ صحابی بیٛاکھ اوسمُت مالدار اللہ تعالیٰ دِی أمِس عِوز کہِ 500 ؤری برونٛٹھ أمِس مالدار سٕنٛدِ کھۄتہٕ ژانہِ أمِس کوٚت جنتس 500 ؤری آسہِ پَتہٕ مالدار مگر یِم گٔے مہاجر صاحب مالدار یِم اللہ تعالیٰ سُنٛد حق تَمہِ مالہٕ منٛز ٲسۍ کیٛاہ کیٛاہ دِوان تِمن مالدارن ہُنٛد پُشن کیٛاہ بَنہِ یِمو مالدارو نہٕ پَنٕنہِ مالہٕ منٛز اللہ تعالیٰ سُنٛد حق تہِ کوٚڑ یہِ گٔے تِمن ہُنٛد حال فِلحال 500 ؤری چھِ تِمن پَتھ گژھُن أہٕنٛدِ جنتس منٛز دٲخل یِمو زَن حق تہِ ادا کوٚر أمۍ منٛز مگر وَنُن چھُ ییٚمہِ نہٕ بہٕ حقٕے ادا کوٚر اَمہِ اللہ تعالیٰ سٕنٛدِ مالہٕ منٛز تیٚلہِ تہٕ تَران چھِ فِکرِ کہِ یہِ مال ہیٚکہِ أمِس مُصیٖبت ٲخرَس منٛز بٔنِتھ اگر یہِ صحیح پٲٹھۍ کَماونہٕ یی نہٕ کینٛہہ اگر یہِ صحیح پٲٹھۍ خرچاونہٕ یی نہٕ کینٛہہ یہِ ہیٚکہِ بَجاے نفع کیٛاہ نۄقصان دِتھ وٲتٮ۪ن وٕچھان چھِ أسۍ یعنی فرمووُکھ یہِ کَتھ تہِ اَمہِ پَتہٕ وٕچھان چھِ أسۍ ترمذی اندر چھُ حدیٖث 3252 نمبر حدیٖث اَن اَنس یہِ چھِ اَنس رضی اللہ عنہ رِوایت کَران اَن رسول اللہ صلی اللہ علیہ وسلم قال دَپان بے شک رسول اللہ صلی اللہ علیہ وسلم فرموُکھ اللہم احینی یا اللہ مےٚ تھاو ژٕ زِندٕ مِسکیٖنن کَتھ حالتَس منٛز مِسکیٖنی ہِنٛدِس حالتَس منٛز یہِ کُس منٛگان دُعا رسول اللہ صلی اللہ علیہ وسلم أسۍ چھِ اکھ مال ٲش ہُپٲرۍ یَپٲرۍ بیٚیہِ دَپان اِسلامن ما چھُ منع کوٚرمُت ہے اَہن اِسلامن کَتہِ کوٚر منع مگر یہِ مال کیٛازِ چھی ژےٚ دٲخِل کَران تیٚلہِ اللہ تعالیٰ ہَس نِش یہِ مال کُن چھی ژےٚ نٮ۪مازِ کُن وَتھ دِوان یہِ مال کیٛازِ چھی ژےٚ زکات دِنَس خٲطرٕ پَتہٕ رُکاوَٹ بَنان ییٚمہِ ساتہٕ مِسکیٖن یورٕ کَنۍ یِوان چھِ یہِ کیٛازِ چھی ژےٚ بٔتھیٖل بَناوان
ییٚمہِ ساتہٕ اللہ تعالیٰ سٕنٛز دیٖنٕچ کانٛہہ کٲم آسہِ یہِ کیازِ چھُی ژےٚ بٔتھیٖلی ہاوان وۄنۍ تَران فِکرِ یہِ مال چھُنہٕ ژےٚ صحیح پٲٹھۍ کوٚرمُت کیاہ نہ حٲصِل نہ چھُ یہِ صحیح پٲٹھۍ یژھان ژٕ اَتھ خرٕچ کَرُن یہِ مال بَنیو زوال تیٚلہِ گوٚو تَوَے چھِ حالانٛکہِ تِتھۍ تہِ چھِ مےٚ وٕچھمٕتۍ لوٗکھ واقعی شخص اکھ سُہ چھُ وُنہِ تہِ زِندٕ اللہ تعالیٰ تھٲینَس صحیح سلامت اکھ نٮ۪ماز گٔے تَس اَکہِ دۄہ دُکان کہِ سبقہٕ کیاہ فوت کیاہ گٔیَس خٔریٖدٲری گٔے تیٖژ تیز تٔمِس گٔے فوت تٔمۍ کیاہ کوٚر شامَس پٲژمہٕ دوٚپُن دُکان ژھٕنُن صُبحن صُبحٲے کٔنِتھ کیازِ أمۍ اکھ نٮ۪ماز گٔیا مےٚ فوت اس لیے صُبحَنَس ژھٕنُن دُکانَس سودا کٔرِتھ ہٹووُن دُکان دوٚپُن یہِ دُکانٕے لَگہِ نہٕ کُنہِ ییٚمۍ مےٚ اکھ نٮ۪ماز کٔر کیاہ زایہِ فوت ژھٕنُن کٔرِتھ حالانٛکہِ پٔرُن مگر وقت اوس درٛام تِم تہِ چھِ لوٗکھ پَتہٕ وٕچھو أسۍ پَنُن پان پَتہٕ چھُ لوٚگمُت دُکاندٲری سۭتۍ مُلازمَتَس سۭتۍ کَتھ تانۍ سۭتۍ بہٕ دَپان پَتہٕ ہے بہٕ پَرو سارے نٮ۪ماز کَر شامَس اَصٕل لایق چھِ أمِس اِنسانَس گوٚمُت کیٛاہ پَرَکھ بہٕ سارے یِم شامَس یعنی یہِ چھُنہٕ أمِس اِنسانَس احساسٕے کینٛہہ کیٛاہ یُس سجدٕ تہِ گۄڈیو بہٕ ییٚمۍ کایِنات کٔرمٕژ پٲدٕ ییٚمۍ أمِس صحت دیُت ییٚمۍ أمِس اولاد دیُت ییٚمۍ أمِس مال دیُت گَرٕ دیُت مول موج دیُت تَمام چیٖز دِتنَس تَسٕنٛدِ خٲطرٕ گۄڈیو أمِس بہٕ کیٛاہ سجدٕ کیٛاہ کَرِ یہِ اور وٕچھان چھِ ییٚتٮ۪ن رسول اللہ صلی اللہ علیہ وسلم نَتہٕ یِتھ پٲٹھۍ دعا کوٚرُکھ اللہم احینی یا اللہ مےٚ تھاو ژٕ زِندٕ مِسکیٖنَن مِسکیٖن حالتَس منٛز وَأمِتنی مِسکیٖنَن بیٚیہِ مٲرزَن تہِ کَتھ حالتَس منٛز مِسکیٖن حالتَس منٛز چھُ دعا کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم یَژھان پَنٕنۍ فوٲیِد تہِ بے شک گژھِ نہٕ اِنسان بیٚکہِ سُنٛد محتاج گژھُن کینٛہہ مگر اَتھ محتٲجی منٛز چھُ اِنسان سٮ۪ٹھاہ پَنُن رۄب روزان کیٛاہ یہِ چھُ وۄتھان یہِ چھُ اللہ تعالیٰ منٛگان دَپان شاہ اللہ عیالَس منٛز چھُنہٕ وٕنکیٚنَس زیادٕ کِہیٖنۍ مال ضروٗرت چھِ وۄنۍ کٔرزِ مےٚ دۄہَس کیٚنٛہہ سبب یہِ چھِ پَنٕنِس رۄبَس مٔنگِتھ نیران اور پَتہٕ وٕچھو رسول اللہ صلی اللہ علیہ وسلم سکوٗل نٮ۪مازِ پَتہٕ ٲسۍ تِم یہِ دعا وَنان اللہ تعالیٰ ٲسۍ منٛگان اللہم انی اسألک علما نافعا یا اللہ بہٕ چھُسے ژےٚ منٛگان نفع بخش علم ورزقن طیبا بیٚیہِ چھُسے منٛگان ژٕ پاک رزق وعملا متقبلا بیٚیہِ تِژھ عمل یُس قبوٗل گژھِ کٔرِو تُہۍ یِمن ترٛٮ۪ن چیٖزن وٕچھو حِساب اگر صُبوح نٮ۪مازِ پَتہٕ ٲسۍ رسول صٲب یہِ دعا منٛگان اکھ ٲسۍ منٛگان اللہ تعالیٰ ہس علمِ نافع مُراد گوٚو یُس علم چھُم یہِ گوٚژھُم دۄہس دیُن کیاہ نفع وۄنۍ رِز کَن تۄہہِ وا بیٚیہِ یہِ دۄہَس کَماو یہِ گوٚژھُم آسُن حلال کٔژ گٔے وۄنۍ عمل مُتقبلا بیٚیہِ یُس عمل کَرٕ سُہ گژھِم آسُن کیاہ سورُے دُنیا آو أتھۍ منٛز سورُے چیٖز آو دیٖن أتھۍ منٛز أسۍ نہٕ سَنٲنی صُبحٲے کیازِ ٲسۍ رسول صٲب یہِ منٛگان أسۍ تہِ چھِ منٛگان أسۍ چھِ وَنان یِہوے کَتھ اللہم انی اسألک علما نافعا یا اللہ اَسہِ بخش کیٛاہ ژٕ نفع بخش علم ہورٕ نیران یہِ زَرٮ۪ن لَد علم حٲصِل کَرٕنۍ وۄنۍ رِز کَن تۄہہِ با بیٚیہِ پاک رِزِق گوٚژھ آسُن یورٕ پَتہٕ أمِس نِش نیرُن حرام زیننہِ وۄنۍ عمل مُتقبلا بیٚیہِ سُہ عمل یُس قبوٗل گژھِ یورٕ پَتہٕ أمِس گوٚو یہِ عمل چھُنہٕ اللہ تعالیٰ قبوٗل کَرنہٕ خٲطرٕ تیار یہِ کۄس دُعا گوٚو منٛگُن أسۍ چھِ عیٖد جُرت منٛز بَنیمٕتۍ أسۍ چھِ پروگرام ہیٚتھ صُبحٲے نیران کہِ گۄناہ کَرنٕکۍ پروگرام ہیٚتھ پَتہ تہِ چھِ کہِ یہِ چیٖز چھُ گۄناہ توتہِ چھُ نیران پروگرام ہیٚتھ یہِ گوٚوا ساوَن اَتھ وَنوا وَچھپَن ساوَن گۄناہ وَنو حظ اَتھ مےٚ چھُ زٕ دۄہ یِوان برونٛٹھ سونٛچنَس موقعہٕ یہِ چھُ گۄناہ دۄن دۄہَن چھُس بہٕ پروگرام بَناوان بہٕ کِتھ پٲٹھۍ کَرٕ یہِ گۄناہ یہِ گوٚوا ساوَن اَتھ وَنوا وَچھپَن یہِ گوٚو اَتھ وَنان زٲنِتھ تہٕ مٲنِتھ یہِ چھِ زٲنِتھ تہٕ مٔنۍ کَس اِنسانَس چھَنہٕ پَتہ وٕنکیٚنَس سوٗد کھیٚون چھُ حرام کھیٚوان سٲری اِلّا ماشاء اللہ یَس اللہ تعالیٰ توفیٖق اَہن حظ کَس اِنسانَس چھَنہٕ پَتہ پَتہٕ دَپان مےٚ حظ چھِ دیٖن پَتہ زیادٕ ژےٚ ٲسٕے پَتہ کٔمِس أمِس مُسلمانَس چھَنہٕ پَتہ اگر معموٗلی مُسلمان تہِ کُنہِ ییٚمِس نہٕ پَتہٕ گٔے آسہِ دُنیِہُک کیٚنٛہہ اگر تٔمِس تہِ پِرٛژھو تٔمِس چھَنہٕ پَتہ پانٛژھ نٮ۪ماز دۄہَس منٛز فرض سُہ کیٛاہ وَنان مےٚ چھَنہٕ پَتہٕے تٔمِس چھُنہٕ حظ پَتہ ظُلُم کَرُن چھُ گۄناہ تٔمِس چھَنہٕ پَتہ ظُلُم کَرُن چھُ حرام سُہ کیٛازِ تٔتھۍ ظُلُم کَران یہِ چھِ ٲکھتٕے وَنان تَوَے دَپان یہِ مےٚ پَتہ چھِ ییٚلہِ نہٕ مےٚ تہِ کوٚر کِہیٖنۍ وۄنۍ کَتہِ کَرٕ بہٕ تہِ یہِ نہٕ مےٚ پَتہٕ ہٕچ أسۍ چھِ گژھان بٔڑۍ بٔڑۍ واز بوزنہِ أسۍ چھِ بَجہِ بَجہِ کِتاب پَران گَرِ تھاوان لایبرٔری شیٖشَس منٛز اَمہِ خٲطرٕ بیٚکِس پیٚیہِ دَباو بہٕ چھُسو دیٖن دار ہے چانہِ بٕتھِ تَل چانہِ حِساب تَل سارے تَل تَران فِکرِ ژٕ کُس چھُکھ یِم گٔے ٲکھتٕے یِم چھِ کِتابَے آز چھِ کاغذ چھُکھ ژٕ پٔزۍ نالیج کَران گین لُکَن سۭتۍ باسا باسی کَرنَس پَنٕنۍ زِندگی چھے وَجہ اَصلی چھُنہ اَصلی کیٛاہ تقاضہٕ چھِ
اقال شيء يا كتاب اندر لکھت اوس اللہ تعالی کتاب اندر یہ رسول صلی اللہ علیہ وسلم فرمود اوس حدیث کتاب اس گرس من سٹو بگس دبا تران خطر تھوائیں کتاب کیا اس کا یہ تمس باشی زبردست مسلمان کوستا مگر چانی حساب تو وقت بہن سے باشاو نکی تجھ کتاب اپر چانی سے باشاو نکی تجھ سورۃ الفاتحہ تے سمجھو تو اچھن علم وچ کثرت ہونے علم اگر علم کمائی تے آسی علم گس اسن برکت ول علم کیا گس اسن برکت ول علم کا چھ بنا عمل ہو یس عمل مزید یس وقت اس پہ یاد روز یم سے نفائی سو کو علم گو صرف اس پہ شام اس پہ دس انسان سو کو علم چھن کا علم کی تب اس صحابہ من تک یم زیادہ قران آسی یاد تم سوس مطلب تے زیادہ کیا اس تاس تے مطابق عمل تے آسان زیادہ یہ رسول اللہ صلی اللہ علیہ وسلم دفن کران ایکٹ ایکسی قبر میں ایک کھت زیادہ صحابی تم سات اس دپان گڈنت رزون قبلہ اند سوی شخص جس امم قرآن از زیادہ یاد کیا جی تے کیا جی یہ شوبت امن من اگر ام ترچی یاد جس یہ شوبت کم اند قبلہ ان شوبت گڈ یہ پتہ کہ بیا تر اس پت کی بیا کی اس کام اس قرآن سے پت کی گو ام تھے مرتبہ اس قبر میں تے پخت برو حقیقت چا حالانکہ جانتی ہے استن کرن وے اس تمن اس بشارت آسان جانت تم پہ ونان اگر اسی قبر من ترا ام کت پہ تراو ترتیب وار آج سون ہٹ سوری قرآن یاد پتہ ما وچ کیا کر مانتس کم دنیا کہ امس آس قرآن سوری یاد مان سا اگر دپس اللہ آیت بوزنا اللہ تعالی سن خطر دپان مے کوتا دیک اگر ونوس آیت بوزنا اللہ تعالی سن خطر دپان گوٹن مے کوتا دیک یہ چھ ہے صحابن اس کی سورہ باجے کنس کنس یاد اس کنس کو مگر تم کر جنت حاصل تیتو سورو اس اس کن سوری قران بروکے سوری علم بروکے اس تا گان جان تو جیو اصل شان یہی کہ انسان اسی عملی دے بر احسن بہتر اسی بو بچان چے سیتن اتن سان چے کہ رسول اللہ صلی اللہ علیہ وسلم انسان کی ہون کہ یا اللہ میں تھے زند مسکین ہی ہن سال حالت اس مس بے دیز موت مسکین ہی سال سنس کہ تو یہ کہ واہ شرنی پی زمرت المساکین یوم القیامہ میں کر جے حشر مسکین ہی جمع سکتے ہم تک یعنی میں تو جے کمن سر مسکین یہ اس رسول اللہ صلی اللہ علیہ وسلم یہ کیا جوست من ہمان من اس پتا کہ اخر تک معاملہ پتا بہتر چھو دنیا کو معاملہ پتا اکنی چھو اور یہ ساتھ کی وشان چھے اس ایم پتا دپان تھقالت پس عرض کر عائشہ تو عائشہ رضی اللہ عنہ لما یا رسول اللہ صلی اللہ علیہ وسلم یہ کیا ہے تو کیا ہے کہ تو مسکین ساتھ سمز میں کہہ رہی تو موت دی جو مسکین ساتھ سمز میں کہہ جو حشر تے کمن سے مسکین سے تو کیا شو یا رسول یہ چیز وانا یم ساتھ یم سوال کر قال تب فرمایا رسول اللہ انہم یدخلون الجنت بے شک اچن جنت سمز قبل ادنیائہم یم زن تہ مالدار آسن تمو بروٹ بے اربا این خریف ژتجی وری بروٹ اچن یا عائشہ تو اے عائشہ رضی اللہ عنہا ام پت کرمس نصیحت کیا دمس دمس لا تردی المسکین دمس واپس ازن مسکین کرا یعنی اگر مسکین یی کی مانگنے سو ازن واپس کرا دمس سو ازن واپس کرا کی سو ازن رد کرا کی والاو بشک کی تمرتن اگر چ خزر لشی سے کر ہس کی یعنی خزر لشی اگر پورا خزر تن اسن کی خزر لشی تو دیجس مگر دیجس واپس کر جن نکی یا عائشہ تو دپنس اے عائشہ دلانہ احبی المساکین دپنس ٹٹھ تھاوک مسکین یعنی مسلمان مسکین وقربیہم بے کر سکم کیا قریب امس پانس نزدیک تھاوا کیا ج فان اللہ یقربک پس بے شک اللہ تعالی کری چے قریب یوم القیامت قیامت کو مسکین یہ بیچار آمد مشکل اس مس مسلمان مگر مشکل اس مس یا اگر قریب کرو یا اگر نزدیک تھاو اگر امس کرو یعنی نظر بدر تھاو اس پٹ ام سن مشکلات وچھو اس اش آسان سوری پتہ ہمسائے اش سوری پتہ آسان امس کیا آسان پتہ امس اش آمدنی کم امس اش گزار کی امس اش طاقت کی پتہ کی چھ سوری سمجھ یوان کی اہن حظ اگر اکھ انسان چھ امس رپی 5000 آمدنی اش یم نہ 1000 رتس کا حساب ات کی امس کیا بن پاس پتہ ییلہ امس ہمسائے گژھان دپان چھ ژے یوت آخر مال دیت نہیں مسن ہے تو تیمس مسکین اس امس تھجے نظر گزر ہمسائے اوسی پن یا رشتہ دار اوسی پن دپان اشنہ دوہ کوکر کیا دپان دوہ کوکر
بِچارن أمۍ غریٖبن پٮ۪ٹھ چھِ أمِس مِسکیٖنَس آسان تہِ ییٚلہِ یہِ کۄکُر اَنہِ نہ یہِ چھُ بِچور زِندَے اَنان یہِ چھُ کرٛٮ۪کہٕ ناد کَران مَب چھِ بوزان أمیٖر سٕنٛدۍ یِم دَہ کۄکَر چھِنہٕ پَتہٕے لَگان پالتھیٖنَس منٛز یِم اَنٛدَر ژانان چھُ چھِ حظ أمِس بِچارَس مِسکیٖنَس آسان نظر اَمہِ آیہِ دَپان یہِ چھُ دۄہَے آسان یی کَران ہے کَتہِ چھے پَتہ چھِ أمِس آمدٔنی بِچارَس کیٛاہ چھِ أمۍ سُنٛد بَچہِ تہِ زَن آسہِ ہے تَماہ کَران دَپان آسہِ ہے یہِ مول اَنے مےٚ دَہَن رۄپیَن وُہَن رۄپیَن پٕنٛژٕہَن مِٹھٲے بہٕ آسان کھٮ۪وان یہِ چھُنہٕ حظ بَچہِ مگر کیٛاہ سَمجا آسہِ یہِ بَچہِ ییٚلہِ نہٕ اَسہِ تی یعنی سُہ طریٖقَے اللہ تعالیٰ بخشمُت اوس اَسہِ چھُنہٕ کانٛہہ حِساب اَسہِ چھُنہٕ یہِ سَمجھے اَسہِ چھِ أسۍ چھِ اَسہِ سٲرٕے سَمٕجھ یِوان مگر أسۍ چھِنہٕ تَیار اَمہِ خٲطرٕ کیٚنٛہہ اگر رۄپیہِ ساس أمِس مِسکیٖنَس دی ہے طٔریٖقہٕ سان بِلکُل کٲنٛسہِ لَگہِ ہے نہٕ پَتہ کانٛہہ تکلیٖف آسہِ ہے نہٕ أمِس اَتھ منٛز کیٚنٛہہ کیٛاہ کٔمی گژھِ ہے أمۍ سٕنٛدِس مالَس کِنہٕ گژھِ ہَس ہُمۍ سُنٛد مُشکِل گژھِ ہے دوٗر مِسکیٖن سُنٛد مُشکِل گژھِ ہے دوٗر یہِ تعلیٖم چھِ اَسہِ اَنٛد ہٮ۪تھ مُشکِل گٔمٕژ حالانٛکہِ رسوٗلَس منٛز اوس نہ یہِ تعلیٖم دِژمٕژ أمِس تعلیٖم یہِ ٲس مُکمل اِنسان چھُ راوان یِہنٛدِس کَس چھَنہٕ پَتہ کِہیٖنۍ ییٚلہِ زٔمیٖندار سُنٛد مَسلہٕ وٕچھان چھِ ییٚلہِ زٔمیٖندارَس نِمون اَسہِ چھِ حدیٖثَس منٛز وٕچھان یہِ زٔمیٖندار سُنٛد مَسلہٕ ییٚمہِ ساتہٕ تٔمۍ زٔمیٖندارَن ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ سُہ زٔمیٖندار حدیٖثَس منٛز آو أمۍ زٔمیٖندارَن اوٚبُر لوٚنٛگ اوس پہاڑو کِنۍ گٔے آواز أمۍ اوٚبرٕ لَنٛگہِ منٛز شخص اوس اَپٲرۍ پَکان آواز گٔے أمۍ اوٚبرٕ لَنٛگہِ منٛز پھلٲنِس ترٲیِو سا روٗد پھلٲنی سٕنٛدِ خٲطرٕ ترٲیِو کیٛاہ أمۍ شخصن یہِ وٕچھنا أمۍ ہے یَتھ عالمَس منٛز ییٚتہِ چھُنہٕ کُنہِ کانٛہہ یہِ آوازا کیٛاہ گٔے پھلٲنِس ترٲیِو ناو ہٮ۪تھ اور ییٚمہِ ساتہٕ یہِ اوس نہ اللہ تعالیٰ سان مُشاہدٕ کَرناوُن یہِ اوس سانہِ خٲطرٕ بَناوٕنۍ اَکھ کیٛاہ نصیٖحت اَسہِ کوٚر پَتہٕ یہِ بیان رسول اللہ صلی اللہ علیہ وسلم اور اَمہِ پَتہٕ ییٚلہِ أمۍ شخصن اَتہِ یُتھُے پَتہٕ روٗد پیوٚو اَتھ بَنیو نالہٕ اَتھ پہاڑَس پٮ۪ٹھ چھِ بَنٲنی پَتہٕ نالہٕ اَکھ روٗدَس ییٚلہِ پَتہٕ یہِ بٲرِش برسے یُتھُے یہِ نالہٕ وَسان چھِ یہِ چھِ اَتھ نالہٕ کِس آبَس پَتہٕ پَتہٕ پَکان یہِ شخص بہٕ تہِ کَرٕ ہا سَرٕد یِتھٕے یہِ آواز گٔے پھلٲنِس سٕنٛدِ خٲطرٕ ترٛٲیِو روٗد یہِ آبَے گژھِ نہ گژھِ ییٚلہِ یہِ پَتہٕ گوٚو اَتہِ وٕچھُن یہِ آب أکۍ سٕنٛدِس زٔمیٖنَس سَدان تَتہِ چھِ تَتھ بِلچہِ سۭتۍ اورٕ یورٕ پھِران تہٕ أمۍ سٕنٛدِس زٔمیٖنَس یہِ آب سَدان أمۍ کٔر کٲم أمۍ ووٚن أمِس زٔمیٖندارَس دوٚپُن مےٚ وَن تہٕ ژےٚ کیٛاہ چھُے ناو کوٚرُن سورُے پَنٕنۍ پٲٹھۍ مولوٗم دوٚپمَس ہے ژٕ کیٛازِ چھُکھ مےٚ پِرٛژھان یہِ دوٚپنَس یِتھ ہا چھِ وَجہ یی کہِ چوٗنٛکہِ اوٚبرٕ منٛز ہَسا گٔے آواز پھلٲنِس ترٛٲیِو روٗد ژےٚ کیٛاہ تِژھ عملہ چھے ییٚمہِ ساتہٕ بہٕ چانہِ خٲطرٕ آو ترٛاونہٕ کیٛاہ روٗد باران روٗد کیٛاہ زیادٕ ترٛاوان دوٚپنَس وٕچھِتھ سُہ وَنان یہِ چلو بہٕ وَنَے ژےٚ اگر ژٕ پِرٛژھان چھُکھ ژےٚ ضوٚرَتھ چھے أمۍ کَتھِ ہِنٛز بہٕ وَنَے ژےٚ دوٚپنَس مےٚ یُس أمۍ زٔمیٖن منٛز فصٕل نیران چھُ کیٛاہ دوٚپمَس دوٚپنَس یُس مےٚ أمۍ زٔمیٖن منٛز فصٕل نیران چھُ اَتھ چھُس بہٕ ترٛیٚیِس کَران کٔژ تُہۍ چھُو زٔمیٖندار کیٛاہ اوس نَتہٕ وٕچھو ییٚتیُک زٔمیٖندار اَکھ دِی نہٕ کٲنٛسے اَکھ کھے اُشُر تہِ بیٚیہِ چھِ لاسٹ پٮ۪ٹھ بیٚکہِ ؤری وَنان یہِ بٔکیٖل بیٚکہِ ؤری دَپان پَرسہٕ ہیوٗ درٛاو نہٕ پَرُس ہَے ژٕ اوسُکھ وَنان کِہیٖنۍ درٛاو نہٕ آز کیٛاہ چھُکھ وَنان ژٕ آز درٛاو نہٕ پَرسہٕ ہیوٗ کِہیٖنۍ أمۍ سُنٛد حال چھُ تہِ یہِ چھا بٔکیٖل دوٚپنَس بہٕ چھُس ترٛیٚیِس کَران دوٚپنَس اَکھ حِصہٕ چھُس کھٮ۪وان پانَس پنٛنِس عیالَس دوٚپنَس بیٛاکھ حِصہٕ چھُس دِوان اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز کٔژ گٔے دوٚپنَس بیٛاکھ حِصہٕ یُس اَتہِ ترٛیٖم چھُ آسان سُہ چھُس بیٚیہِ لاگان واپَس اَتھ زٔمیٖنَس کیٛاہ اَتھ چھُ خرچہِ تہِ لَگُن گوٚو اگر پوٚز بوزو زٕہٕنۍ چھِ یہِ پانسٕے کھٮ۪وان چھا اَکھ چھِ یہِ زٔمیٖنَس لاگان واپَس اَکھ کھٮ۪وان چھُ یہِ ترٛیٚیِم حِصہٕ کوٚت چھُ دِوان یہِ ییٚلہِ أمِس پنٛنہِ آمدٔنی ہِنٛزِ ترٛیٚیِمِس حِصَس یُس یہِ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز کھیٛاناوان چھِ دِوان چھِ ییٚلہِ أمۍ سٕنٛدِ خٲطرٕ اوٚبرٕ لَنٛگہِ منٛز نیرِ آواز کہِ أمِس ترٛٲیِو بٲرِش نیرِ نہٕ حظ آز چھا أسۍ تَیار اَمہِ خٲطرٕ پَنٕنِس مالَس کَرو ترٛیٚیِس تہٕ پَتہٕ دَپو اَکھ أسۍ دِمو اللہ تعالیٰ سٕنٛدِ وَتہِ خٲطرٕ تَیار چھا زُہد ژَلٮ۪س نیٖرِتھ اگر پانٛژھ وقت نٮ۪ماز تہِ آسہِ پَران زُہد ژَلٮ۪س نیٖرِتھ کیٛازِ أمۍ وِزِ سونٛچان مےٚ کٔر ییٖژ محنت مےٚ گول پان بہٕ دِما أمِس مِسکیٖنَس وٕچھِو کَپٲرۍ ووت یِہوٚے فرمایو روٚسُم ہیوٚو پرٛاپَرٹی نَتہٕ تھٲیزیو نہٕ کیٛازِ بَس یہِ کٔری پَتہٕ وار چھُنہ یی اَصلی بٔکیٖل بَنان یِہوٚے مالدار یِہوٚے چھُنہ وٕچھنہٕ یِوان پَتہٕ تَوَے چھِ یا گژھِ ہوش آسُن اگر کٲنٛسہِ اِنسانَس ہوش روزِ یہِ بَیہِ یہِ زینان اہن حظ کوتاہ چھِ تَمہِ ساتہٕ بہتریٖن ییٚمہِ ساتہٕ اَکھ شخص آسہِ یہِ آسہِ دۄہَس کَماوان پَتہٕ آسہِ أمۍ سٕنٛدِس کَماونَس منٛز کانٛہہ حِصہٕ تَس مٔنٛڈِ ہِنٛدِ خٲطرٕ تہِ یَس بِچارِ لۄکٕٹۍ بَچہِ تہِ باجے آسَن یِمَن بَچَن ہُنٛد دۄد یِمَن ہُنٛد خرچہٕ آسہِ أمۍ سٕنٛدِ زیننہٕ منٛز نیران اگر یہِ مُسلمان اللہ تعالیٰ سُنٛد ؤلی چھُنہٕ تہِ تیٚلہِ کُس ہیٚکہِ پَتہٕ ؤلی
أمش بتاع أصلاً عادي مي الله تعالى يقول سكتها مزبوط نحن شنو مفروض يسوده كي مدي الله تعالى ورأي إنسان دلش نرمة إنسان دلش نرم بنان كأي شيء أخشى كسي الأول تينكور حديث مش عامو تينكور على جار رسول الله صلى الله عليه وسلم تين بون يه كات كي يعني دل قسم كيا نرم بس إيش كيا فرمان اسمه فرمان اسمه كيا نامن مسكين كيا تا كيا نامن مسكين بمسح راسل يتيم بيجي يتيم سنس كلاس فاش ديوان أمس أنت قاعد تيجي؟ ديل قصي؟ نعم. يل كان كان أيقنس مسكينس يتيم أستحق أثاؤل مراد كيا؟ خيال أمس ثاؤل. أمس هو بنا مور ربط كي. ترى إذا كان أسمس كان إنسان عايش، إذا أمس هو موتى، أمس كذا فكر رواج كميز خيال كيا باين؟ ميز لقتيس بتشس كيا باين؟ أمس كوساي خيال؟ إذا هو كويش ساي، هو كويش مول سون. باقي المسلمان بتشس بناه لازم كتم ثاؤل أمس بتشس خيال. أمس بناه بتشس إن كتر خير كسانش كأمس إن كتر كيا جو. پنس بچس عید اصل تعلیم گھان یوت اخ حساب اصل گھان اگر امس بچہ سن خطر کیا چیز ہاں دلس مس امس گھر ٹھیک پہ گھو ون کافی کہ وچو سن زندگی کت پہ گھس گزر تو اللہ تعالیٰ دین توفیق مے تہ ہر مسلمانس کہ دین صحیح دین فہم کرن فہم صحیح دین عطا اس دین صحیح دینس پہ پکن توفیق سن دل بنائی نرم ام خطر کہ اس اعمال رت اعمال گھن آسان گھن سن دل گھن تمہ آئی بن زن گناہ زن غلط کم گھن سان خطر مشکل گھن تو اللہ تعالیٰ بنائی جنتس تو اس درمیان آسان وت یت پہ پکت اللہ تعالیٰ جنت نصیب کر